میانیو ٹاٹھیو ہم وطنو، نمسکار۔ تۄہہِ چھُ پتہ زِ اکہِ ضروٗری پروگرام کِنۍ پیوٚو مےٚ امریکہ گژھُن۔ مےٚ سوٗنٛچ زِ بہتر چھُ امریکہ گژھنہٕ برونٛہٕے یہِ من کی بات ریکارڈ کرنہٕ۔ ستمبر رٮ۪تس منٛز ییٚمہِ دۄہ من کی بات پروگرام چھُ، تمی دۄہ چھُ اکھ اہم دۄہ تہِ۔ ویسے چھِ أسۍ واریاہ دۄہ یاد تھاوان، بیوٚن بیوٚن دۄہ مناوان تہِ۔ ہرگاہ تُہۍ پننہِ گرِ نوجوان کورٮ۪ن گوٚبرن پرٛژھِو تہٕ پوٗرٕ ؤریُک کُس دۄہ کر چھُ، تۄہہِ دِن تِم پوٗرٕ زانکٲری۔ مگر اکھ دۄہ چھُ یُتھ، یُس اَسہِ سارنٕے یاد پزِ تھاوُن۔ یہِ دۄہ چھُ یُتھ، یتھ بھارتچن رٮ۪وایژن سۭتۍ سٮ۪ٹھاہ گہرٕ تعلق چھُ۔ ہتہٕ واد ؤریو پٮ۪ٹھٕ یِمن رٮ۪وایژن سۭتۍ أسۍ وابستہٕ چھِ، تِمن سۭتۍ رلاون وول چھُ یہِ دۄہ۔ یہِ چھُ ورلڈ ریور ڈے، یعنی عالمی دٔریاون ہُنٛد دۄہ۔ سانہِ چھُ وننہٕ آمُت، "پیبنتی ندیہ سویموینام وہا"، یعنی کۄلہٕ چھنہٕ پنُن آب پانس چٮ۪وان، بلکہِ چھِ صدقہٕ رٔنٛگۍ سانہِ خٲطرٕ بہم تھاوان۔ سانہِ خٲطرٕ چھِنہٕ دٔریاو اکھ مٲدی چیٖز، سانہِ خٲطرٕ چھِ دٔریاو زِندٕ زٲژ۔ توے چھِ أسۍ دٔریاون موج ونان۔ اسہِ کۭتیاہ بٔڑۍ دۄہ ٲسِن، تہوار ٲسِن، مٲلہٕ ٲسِن یا چِکہٕ چاو ٲسِن، یِم سٲری چھِ یِمنٕے ماجن ہٕنٛزن کۄچھن منٛزٕے آسان۔ تُہۍ سٲری چھِو زانان زِ ماگُن رٮ۪تھ ییٚلہِ یِوان چھُ، سانہِ مُلکٕکۍ واریاہ لُکھ چھِ درُس رٮ۪تس گنگایہِ یا بیٚیہِ کُنہِ دٔریاو بٔٹھِس پٮ۪ٹھ قیام کران۔ وۄنۍ چھنہٕ یہِ رٮ۪وایت روٗزمٕژ، مگر برونٛٹھمِس زمانس منٛز ٲس رٮ۪وایت، گرٕ سرٛان کران کران تہِ ٲسۍ دٔریاون یاد کران۔ از زن آسہِ یہِ رٮ۪وایت ختم گٔمٕژ یا کم کینژھا بچیمٕژ، مگر اکھ بٔڑ رٮ۪وایت ٲس، یۄسہٕ صُبحن سرٛان کرن وِزِ وسیع بھارتٕچ یاترا کرناوان ٲس، ذہنی یاترا۔ مُلکہٕ کِس کوٗنس کوٗنس سۭتۍ وابستہٕ گژھنٕچ تحریٖک ٲس بنان۔ سُہ کیٛاہ اوس؟ بھارتس منٛز سرٛان کرن وِزِ ٲس اکھ شلوک پرنٕچ رٮ۪وایت پرٛٮ۪تھ گرس منٛز۔ گنگے چ یمنے چ گوداوری سرسوتی نرمدے سندھو کاویری جلے آسمینو سادنے کرو۔ برونٛہہ کالہِ ٲسۍ سانٮ۪ن گرن ہٕنٛدۍ زِٹھۍ یہِ شلوک بچن یاد کرناوان۔ امہِ سۭتۍ ٲس دٔریاو حوالہٕ یژھ پژھ تہِ پٲدٕ گژھان، وسیع بھارتُک نقشہٕ اوس منس سٔنِتھ گژھان۔ دٔریاون سۭتۍ اوس لگاو تہِ بنان، یۄسہٕ کۄل أسۍ ماجہِ ہٕنٛزِ شکلہِ زانون، وُچھون، زُوون۔ تتھ کۄلہِ یا دٔریاوس نسبت چھُ یژھِ پژھِ ہُنٛد جذبہٕ پٲدٕ گژھان۔ یہِ ٲس پرورشن ہٕنٛز عمل۔ سٲتھیو، ییٚلہِ أسۍ پننِس مُلکس منٛز دٔریاون ہٕنٛزِ اہمیت ہٕنٛز کتھ کران چھِ، تہٕ فطری طور تُلہِ پرٛٮ۪تھ کانٛہہ اکھ سوال۔ سوال تُلُن چھُ حق تہِ، تہٕ امیُک جواب دیُن، یہِ تہِ چھِ سٲنۍ ذمہٕ دٲری۔ کانٛہہ تہِ اگر سوال پرٛژھِ زِ اگر تُہۍ دٔریاون ہٕنٛدِ باپتھ گٮ۪وان چھِوٕ، دٔریاون مٲج چھِوٕ ونان، یِم دٔریاو کیٛازِ چھِ آلوٗدٕ گژھان؟ سانٮ۪ن شاسترن منٛز چھُ دٔریاون، کۄلن، آرن ہنا آلوٗدگی کرٕنۍ تہِ غلط گٔنزرنہٕ آمُت۔ سانہِ رٮ۪وایژ تہِ چھےٚ یِژھے۔ تۄہہِ آسہِ پتہ زِ سانہِ ہندوستانُک یُس مغربی حصہٕ چھُ، خاص کر گجرات تہٕ راجستھان، تتہِ چھِ آبٕچ سٮ۪ٹھاہ وٮ۪ژھے۔ واریاہ پھِرِ چھُ قحط تہِ وُچھنہٕ یِوان۔ توے چھِ تتہِ سمٲجی زندگی منٛز اکھ نٔو رٮ۪وایت ڈیولپ گٔمٕژ۔ یُتھُے گجراتس منٛز روٗد پٮ۪نٕچ شروٗعات گژھان چھِ، گجراتس منٛز چھِ جل جلنی ایکادشی مناونہٕ یِوان۔ مطلب، أکِس دورس منٛز یتھ أسۍ ونان چھِ کیچ the رین، سُہ چھِ سۄے کتھ زِ آبُک اکھ اکھ پھیوٗر رژھرِو، جل جلنی۔ یِتھے پٲٹھۍ روٗد پٮ۪نہٕ پتہٕ بِہار تہٕ مشرقی حصن منٛز چھُ یِوان چھٹ بوٚڑ دۄہ مناونہٕ۔ مےٚ چھِ وۄمید زِ چھٹ پوٗزایہِ کِنۍ آسہِ دٔریاو بٹھٮ۪ن تہٕ گھاٹن ہٕنٛز صفٲیی تہٕ شیرٕ پٲر کرنٕچ کٲم شروٗع گژھنٕچ تیٲری طیس پٮ۪ٹھ۔ أسۍ ہٮ۪کو دٔریاوَن ہٕنٛز صفٲیی تہٕ تِم آلوٗدگی نِش پاک کرنٕچ کٲم ساروی ہٕنٛزو کوٗششو سۭتۍ، سارنٕے ہٕنٛدِ اتھواسہٕ سۭتۍ ضروٗر کٔرِتھ۔ نمامی گنگے مِشن تہِ چھُ برٛونٛہہ پکان۔ اتھ منٛز تہِ چھِ سارنٕے لُکن ہٕنٛز کوٗشش، اکہِ حسابہٕ عوٲمی بیدٲری، عوٲمی تحریٖک۔ امیُک چھُ سٮ۪ٹھاہ بوٚڑ رول۔ سٲتھیو، ییٚلہِ دٔریاوٕچ کتھ چھِ چلان، گنگایہِ ہٕنٛز کتھ چھِ چلان، بیٚیِس أکِس کتھِ کُن تُہُنٛد زوٚن پھِرنس چھُ من کران۔ ییٚلہِ کتھ نمامی گنگے ہٕچ چلان چھِ، تۄہہِ آسہِ ضروٗر أکِس کتھِ کُن توجہ گوٚمُت۔ سانٮ۪ن نوجوانن آسہِ ضروٗر گوٚمُت۔ از کل چھِ اکھ خاص ای آکشن، ای نیلٲمی چلان۔ یہِ الیکٹرانک نیلٲمی چھےٚ تِمن تحفن، تِمن گفٹن ہٕنٛز، یِم مےٚ وِزِ وِزِ لوٗکو دِتمٕتۍ چھِ۔ امہِ نیلٲمی سۭتۍ یُس پونٛسہٕ ٹوٗنٛک یِیہِ، سُہ چھُ نمامی گنگے مُہِم خٲطرٕ وقف کرنہٕ یِوان۔ تُہۍ ییٚمہِ تہِ جذبہٕ سان مےٚ گفٹ، تحفہٕ دِوان چھِوٕ، سُے جذبہٕ چھُ یہِ مُہِم مضبوٗط کران۔ سٲتھیو، مُلکس منٛز دٔریاوَن بیٚیہِ زِنٛدٕ کرنہٕ خٲطرٕ، آب صاف کرنہٕ خٲطرٕ سرکار تہٕ سمٲجی خدمت چہِ تنظیٖمہٕ چھےٚ لگاتار کینٛہہ نتہٕ کینٛہہ کران روزان۔ أزۍ نہٕ کینٛہہ، واریاہو دٔہلیو پٮ۪ٹھ چھُ یہِ چلان آمُت۔ کینٛژو لوٗکو چھُ یِمو کامیو خٲطرٕ پنُن پان وقف آسان کوٚرمُت۔ تہٕ یِہے رٮ۪وایت، یِہے کوٗشِش، یِہے پژھ چھِ سانٮ۪ن دٔریاوَن بچٲوِتھ۔ تہٕ ہندوستان کہِ کُنہِ تہِ کوٗنہٕ پٮ۪ٹھٕ یِژھٕ خبرٕ ییٚلہِ میانٮ۪ن کنن تام واتان چھِ، یِژھٕ کامہِ کرن والٮ۪ن نسبت چھُ میٲنِس منس تہٕ شِلس منٛز یِہنٛدِ باپتھ یزت تہٕ ماے ہُران۔ مےٚ چھُ دِل ونان زِ یِمن کتھن ہٕنٛز باوتھ کرٕ بہٕ تۄہہِ نِش۔ بہٕ چھُس تۄہہِ تامل ناڈو کہِ ویلور تہٕ تِروونملائی ضلعٕچ اکھ مثال دِنۍ یژھان۔ اتہِ چھِ اکھ کۄل وسان، ناگا ندی۔ یہِ ناگا ندی ٲس ؤری وادو پٮ۪ٹھٕ ہوٚچھمٕژ۔ امہِ وجہ کِنۍ اوس اتھ کۄلہِ منٛز آبُک سطح تہِ واریاہ بۄن ووٚتھمُت۔ اما پوٚز، اتہِ چٮ۪و زنانو گوٚنٛڈ ہوٚل زِ تِم کرن امہِ کۄلہِ ہٕنٛز شان دُبارٕ بحال۔ پتہٕ کیٛاہ سپُد؟ تِمو سوٚمبرٲوۍ لُکھ، ہلہٕ شیٖری کٔرِتھ کھنٮ۪کھ نہرٕ، سربند بنٲوِکھ، کرٛیٖلۍ بنٲوِکھ۔ تۄہہِ تہِ گژھِ یہِ زٲنِتھ خوشی زِ سُہ دٔریاو چھُ وۄنۍ بر بُکہٕ، آبہٕ سۭتۍ بٔرِتھ۔ ییٚلہِ دٔریاو بر بُکہٕ آسہِ، دِلس چھُ سکوٗن میلان۔ مےٚ چھُ یہِ پانہٕ تہِ محسوٗس کوٚرمُت۔ تۄہہِ منٛز آسن واریاہ لوٗکھ زانان زِ یتھ سابرمتی ہٕنٛدِس بٔٹھِس پٮ۪ٹھ مہاتما گاندھین سابرمتی آشرم بنوومُت اوس۔ پٔتمٮ۪ن کینٛژن دٔہلین منٛز ٲس سابرمتی ہوٚچھمٕژ۔ ؤریس منٛز اوس نہٕ 7-8 رٮ۪تن آبٕے نظرِ گژھان، مگر نرمدا تہٕ سابرمتی دٔریاو آیہِ رلاونہٕ۔ تہٕ از اگر تُہۍ احمد آباد گٔژھِو، سابرمتی دٔریاوُک آب چھُ دِلس وۄلسنس انان۔ یِتھے پٲٹھۍ واریاہ کامہِ، یِتھ پٲٹھۍ یِم تامل ناڈوٗ چہِ سانہِ بیٚنہِ کران چھِ، مُلکس منٛز چھِ الگ الگ جاین جٲری۔ بہٕ چھُس زانان، واریاہ سٲنۍ دھارمِک رٮ۪وایتن سۭتۍ وابستہٕ سنت گروٗ چھِ، تِم تہِ چھِ پننہِ روحٲنی یاترایہِ سۭتۍ سۭتۍ آبہٕ خٲطرٕ، دٔریاوو خٲطرٕ واریاہ کینٛہہ کران۔ کینٛہہ چھِ دٔریاو بٹھٮ۪ن پٮ۪ٹھ کُلۍ رُونٕچ مُہِم چلاوان تہٕ کُنہِ چھُ دٔریاوَن منٛز وسن وول گندٕ آب رُکاونہٕ یِوان۔ سٲتھیو، ورلڈ ریور ڈے ییٚلہِ أسۍ از مناوان چھِ، اتھ کامہِ وقف سارنٕے لوٗکن چھُس بہٕ شابٲشی دِوان، تِمن سلام پیش کران۔ مگر پرٛٮ۪تھ کُنہِ دٔریاوس نزدیٖک روزن والٮ۪ن لوٗکن، ہم وطنن چھُس بہٕ گُزٲرِش کران زِ بھارتس منٛز کوٗنس کوٗنس منٛز ؤریس منٛز گژھِ کم سے کم اکہِ لٹہِ دٔریاوُک وۄرُس مناونہٕ یُن، تہوار مناونہٕ یُن۔ میانیو ٹاٹھیو ہم وطنو، کُنہِ تہِ وِزِ گژھِ نہٕ لۄکچہِ کتھِ، لۄکٹِس چیٖزس لۄکُٹ ماننٕچ غلطی کرٕنۍ۔ لۄکچو لۄکچو کوٗششو سۭتۍ چھِ کُنہِ کُنہِ ساتہٕ واریاہ بجہِ بجہِ تبدیلی درینٹھۍ گژھان۔ اگر أسۍ مہاتما گاندھی سٕنزِ زندگی کُن وٕچھو، أسۍ کرو پرٛٮ۪تھ وِزِ محسوٗس زِ لۄکچن لۄکچن کتھن کۭژاہ اہمیت ٲس تِہنزِ زندگی منٛز۔ لۄکچو لۄکچو کتھو سۭتۍ کِتھ پٲٹھۍ أنۍ تِمو زندگی ہٕنٛدۍ بٔڑۍ بٔڑۍ عزم بعمل۔ سٲنِس أزکِس نوجوانس پزِ یہِ ضروٗر زانُن زِ صاف صفٲیی کِتھ پٲٹھۍ دِژ آزٲدی ہٕنزِ مُہِمہِ لگاتار توانٲیی۔ یِم ٲسۍ مہاتما گاندھی، یِمو صفٲیی عوٲمی تحریٖک بناونٕچ کٲم کٔر۔ مہاتما گاندھیَن رلٲو صفٲیی سُتھرٲیی آزٲدی ہٕنٛدِس خوابس سۭتۍ۔ از ییٖتیو دٔہلیو پتہٕ رلوو صفٲیی مُہِمہِ نوِ بھارتُک خواب بیٚیہِ اکہِ لٹہِ۔ یہِ چھُ سٲنۍ عادت بدلاونٕچ مُہِم تہِ بنان۔ اسہِ پزِ نہٕ مٔشرُن زِ صفٲیی چھُنہٕ صرف اکھ پروگرام، صفٲیی چھےٚ پیٖر در پیٖر قدرن ہٕنزِ منتقلی ہٕنز ذمہٕ دٲری۔ پیٖر در پیٖر چھِ صفٲیی ہٕنز مُہِم چلان۔ تیٚلہِ چھُ سٲرسٕے سمٲجی زندگی منٛز صفٲیی ہٕنز فطرت بنان۔ لہذا چھُنہٕ یہِ ؤری، زٕ ؤری، اکھ سرکار، بیاکھ سرکار ہیوٗ معاملہٕ۔ پیٖر در پیٖر چھُ اسہِ صفٲیی حوالہٕ بیدٲری سۭتۍ تھکہٕ ورٲے، ٹھہرنہٕ ورٲے، واریاہ عقیدت سان وابستہٕ روزُن تہٕ صفٲیی مُہِم چلاوان روزُن۔ مےٚ اوس برونٛٹھٕے ووٚنمُت زِ صفٲیی آسہِ محترم باپوٗوس ییٚمہِ مُلکٕچ ساروی کھۄتہٕ بٔڑ شرٛدھانجلی۔ تہٕ یہِ شرٛدھانجلی چھِ اسہِ پرٛٮ۪تھ وِزِ دِنۍ، لگاتار دِنۍ، ہمیشہِ دِوان روزُن۔ سٲتھیو، لوٗکن چھِ پتہ زِ صفٲیی متعلق کینٛہہ وننُک موقعہٕ چھُس نہٕ بہٕ یلہٕ تراوان۔ توے چھِ من کی بات بوزن وٲلۍ شریمان رمیش پٹیل جی ین لیوٗکھمُت، اسہِ پزِ باپوٗوس نِش ہیٚچھِتھ آزٲدی ہٕنٛدِس امرت مہوتسوس منٛز اقتصٲدی صفٲیی ہُنٛد تہِ عزم کرُن۔ یِتھ پٲٹھۍ بیت الخلا تعمیٖر کرنہٕ سۭتۍ غریٖبن وقار بڑیو، تِتھے پٲٹھۍ اقتصٲدی صفٲیی بناوِ غریٖبن ہٕنٛدۍ حقوٗق یقینی، تِہنٛز زندگی بناوِ آسان۔ وۄنۍ چھو تۄہہِ پتہ، جن دھن کھاتو حوالہٕ یۄس مُہِم مُلکن شروٗع کرے، تمہِ وجہ سۭتۍ چھُ از غریٖبن تِہنٛدِ حقُک پونٛسہٕ سیٚدِ سیوٚد تِہنٛدٮ۪ن کھاتن منٛز گژھان، ییٚمہِ کِنۍ رُشوت ستٲنی، بدعنوٲنی ہِش رُکاوٹن منٛز واریاہ کمی آیہِ۔ یہِ کتھ چھِ صحیح زِ اقتصٲدی صفٲیی منٛز ہیٚکہِ ٹیکنالوجی واریاہ مدد کٔرِتھ۔ سانہِ خٲطرٕ چھِ خوشی ہٕنٛز کتھ یہِ زِ سانٮ۪ن گامن، دیہاتن منٛز تہِ چھِ فن ٹیک، UPI سۭتۍ ڈیجیٹل لین دین کرنہٕ کِس سمتس کُن عام لُکھ جُڑان۔ امیُک رٮ۪واج چھُن بڑُن تہِ ہیوٚتمُت۔ بہٕ ونو تۄہہِ اعداد و شمار، تۄہہِ گژھِ فخر۔ پٔتمِس اگست رٮ۪تس منٛز، أکسٕے رٮ۪تس منٛز گٔیہِ UPI سۭتۍ 355 کرور ٹرانزیکشنز، یعنی قریب قریب 350 کرور کھۄتہٕ زیادٕ لین دین۔ أسۍ ہٮ۪کو ؤنِتھ زِ اگست کِس رٮ۪تس منٛز گوٚو 350 کرور کھۄتہٕ زیادٕ لٹہِ ڈیجیٹل لین دین باپتھ UPI یُک استعمال۔ از چھُ اوسطاً 6 لچھ کرور رۄپیو کھۄتہٕ زیادٕ ڈیجیٹل ادائیگی UPI سۭتۍ گژھان۔ امہِ سۭتۍ آیہِ مُلکہٕ چہِ معیشت منٛز صفٲیی تہٕ شفافیت تہِ۔ تہٕ وۄنۍ اسہِ چھُ سارنٕے پَے زِ وۄنۍ چھِ فن ٹیکٕچ اہمیت واریاہ بڑان۔ سٲتھیو، یِتھ پٲٹھۍ باپوَن صفٲیی آزٲدی سۭتۍ رلٲو، تِتھے پٲٹھۍ بنٲو تِمو کھادی آزٲدی ہٕنٛز پہچان۔ از آزٲدی ہٕنٛدِس 75مِس ؤرِیَس منٛز ییٚلہِ أسۍ آزٲدی ہُنٛد امرت مہوتسو مناوان چھِ، از ہٮ۪کو أسۍ اطمینان سان ؤنِتھ زِ یۄسہٕ شان آزٲدی ہٕنٛزِ تحریٖکہِ منٛز کھادی ٲس، أزِچ نوجوان پُے تہِ چھِ کھٔدرِ سۄے شان بحال تھاوان۔ از چھُ کھٔدرِ تہٕ ہینڈلوٗمُک پٲداوار واریاہ گنہٕ بڑیومُت۔ امِچ منٛگ تہِ چھِ واریاہ بڑیمٕژ۔ تُہۍ تُہۍ چھِو زانان زِ یِتھۍ آیہِ واریاہ موقعہٕ ییٚلہِ دِلہِ ہٕنٛدِس کھادی شوروٗمس منٛز اکی دۄہ 1 کرور کھۄتہٕ زیادٕ رۄپیَن ہُنٛد کاروبار گوٚو۔ بہٕ چھُس تۄہہِ یاد پاوُن یژھان زِ 2 اکتوبر محترم باپو سٕنٛدِس زا دۄہس پٮ۪ٹھ بناوو أسۍ بیٚیہِ اکھ نوٚو ریکارڈ پننِس شہرس منٛز۔ ییٚتنس تہِ تُہۍ وٕچھِو کھادی کٕننہٕ یِوان، ہینڈلوٗم کٕننہٕ یِوان، دستکٲری چیٖز کٕننہٕ یِوان۔ تہٕ دیوالی ہُنٛد بوٚڑ دۄہ چھُ اَسہِ یِنہٕ وول۔ بڑٮ۪ن دۄہن ہٕنٛدِ موسمہٕ خٲطرٕ کھادی، ہینڈلوٗم تہٕ گھریلو صنعتن سۭتۍ وابستہٕ تُہنٛز خریدٲری آسہِ ووکل فار لوکل مُہِم مضبوٗط کرن واجیٚنۍ، پرٛٲنۍ سٲری ریکارڈ پھٕٹراون واجیٚنۍ۔ سٲتھیو، یتھ امرت مہوتسو کِس کالس منٛز مُلکس منٛز آزٲدی ہٕنٛدِ اتہاسچہِ از تام نہ ونن واجنہِ داستانہٕ فردس فردس تام واتناونٕچ مُہِم تہِ چھِ جٲری و سٲری۔ تہٕ امہِ خٲطرٕ نوٮ۪ن لِکھارٮ۪ن، مُلک تہٕ مُلکہٕ نٮ۪بر نوجوانن آیو آلو دِنہٕ۔ امہِ مُہِمہِ خٲطرٕ چھِ وُنیُس تام 13,000 کھۄتہٕ زیادٕ لوٗکو پنٕنۍ رجسٹریشن کٔرمٕژ، سُہ تہِ 14 الگ الگ زبٲنٮ۪ن منٛز۔ میانہِ خٲطرٕ چھِ خوشی ہٕنٛز کتھ یہِ تہِ زِ 20 کھۄتہٕ زیادٕ مُلکو پٮ۪ٹھ چھِ واریاہو بھارتی مُلکہٕ باشندو اتھ مُہِمہِ سۭتۍ وابستہٕ گژھنٕچ خٲہِش ظٲہِر کٔرمٕژ۔ بیٛاکھ اکھ دلچسپ زانکٲری چھِ زِ 5000 کھۄتہٕ زیادٕ نٔوۍ لِکھٲرۍ چھِ آزٲدی ہٕنٛدِ جنگچن دٔلیٖلن ہٕنٛز کھوج کران۔ یِم انسنگ ہیرو چھِ، یِہُنٛد نہٕ ناوٕے آو تٲریٖخ کٮ۪ن ورقن پٮ۪ٹھ، یِہُنٛد ناو نظرِ چھُنہٕ گژھانٕے۔ یِتھٮ۪ن انسنگ ہیروَن پٮ۪ٹھ، اتھ تھیمس پٮ۪ٹھ، تِہنٛزِ زندگی پٮ۪ٹھ، تِمن واقعاتن پٮ۪ٹھ لیکھنُک یرادٕ چھُ کرنہٕ آمُت۔ یعنی مُلکہٕ کیو نوجوانو چھُ یہِ عہد کوٚرمُت زِ تِمن آزٲدی ہٕنٛدٮ۪ن سِپہن ہٕنٛز تٲریٖخ تہِ انو مُلکس برونٛہہ کُن، یِہُنٛد پٔتمٮ۪ن 75 ؤرین منٛز کانٛہہ تہِ ذِکر آو نہٕ کرنہٕ۔ سارنٕے بوزن والٮ۪ن چھِ میٲنۍ گُزٲرِش، تعلیٖمی دُنیاہس سۭتۍ وابستہٕ سارنٕے چھِ میٲنۍ گُزٲرِش، دِلی گُزٲرِش زِ تُہۍ تہِ دِیِو نوجوانن تحریٖک، تُہۍ سٲری یِیِو برونٛہہ کُن۔ مےٚ چھُ پۄختہٕ یقیٖن زِ آزٲدی ہٕنٛدِس امرت مہوتسوس منٛز تٲریٖخ لیکھنٕچ کٲم کرن وٲلۍ لُکھ بناون تٲریٖخ تہِ۔ میانیو ٹاٹھیو ہم وطنو، سیاچن گلیشرس متعلق چھِو تُہۍ سٲری زانان۔ تتِچ سردی چھِ سٮ۪ٹھاہ وٲناکھ، یتھ منٛز عام انسان سُنٛد روزُن سٮ۪ٹھاہ کُڑُر چھُ۔ دوٗر دوٗر تام چھُ صرف شیٖنٕے شیٖن۔ کُلٮ۪ن کٹٮ۪ن ہُنٛد چھُنہٕ نِشانٕے۔ اتیُک درجہ حرارت چھُ -60 ڈگری تام تہِ گژھان۔ سیاچن کِس اتھ مُشکِل تریٖن علاقس منٛز گوٚو کینٛہہ دۄہ برونٛہہ ٲٹھن جسمٲنی طور ناخیز لُکن ہُنٛد ٹیٖم۔ یِمو یُس کمال ہوو، سُہ چھُ پرٛٮ۪تھ کٲنٛسہِ ہم وطنہٕ سٕنٛدِ خٲطرٕ فخرٕچ کتھ۔ أمۍ ٹیٖمن لہروو 15,000 فُٹ کھۄتہٕ زیادٕ تھزرس پٮ۪ٹھ قٲیِم سیاچن کِس کمار پوسٹس پٮ۪ٹھ پنُن جنڈٕ تہٕ بنووُکھ عالمی ریکارڈ۔ جسمٲنی چیلنجو باوجود یُس کارنامہٕ یِمو کوٚر، سُہ چھُ سارے مُلکہٕ خٲطرٕ تحریٖک۔ وۄنۍ اگر تُہۍ امہِ ٹیٖم کٮ۪ن ممبرن متعلق زٲنِو، تۄہہِ تہِ یِیِو میٲنۍ پٲٹھۍ ہمت تہٕ حوصلہٕ سۭتۍ بٔرِتھ۔ یِمن جانباز جسمٲنی لحاظہٕ ناخیز نفرن ہٕنٛدۍ ناو چھِ اتراکھنڈٕکۍ اکشت راوت، مہاراشٹرٕکۍ پشپک گوانڈے، ہریانٕکۍ اجے کمار، گجراتٕکۍ مہیش نہرا، لداخٕکۍ لوبسانگ چوسپل، تامل ناڈوٕکۍ میجر دوارکیش، جموں کشمیرٕکۍ عرفان احمد میر تہٕ ہماچل پردیشٕچ چونیجن آنگمو۔ سیاچن گلیشیر فتح کرنُک یہِ آپریشن گوٚو بھارتی فوج کیو خصوٗصی دستن ہٕنٛدیو ویٹرنزو کِنۍ کامیاب۔ بہٕ چھُس امہِ تٲریٖخی تہٕ بے مثال حصوٗلیابی خٲطرٕ اتھ ٹیٖمس شابٲشی دِوان۔ یہِ چھُ سانٮ۪ن ہم وطنن ہٕنٛدِ can do culture, can do determination تہٕ can do attitude سان پرٛٮ۪تھ چیلنجس سۭتۍ نبرد آزما سپدن کہِ جذبٕچ باوتھ کران۔ سٲتھیو، از چھِ مُلکس منٛز ناخٲز لُکن ہٕنٛدِ فلاح و بہبود خٲطرٕ واریاہ کوٗششہٕ گژھان۔ مےٚ میوٗل موقعہٕ اُتر پردیشس منٛز جٲری اکہِ یِژھِ کوٗششہِ ون ٹیچر ون کال مُتعلق زاننُک۔ بریلی منٛز یہِ منفرد کوٗشش چھےٚ ناخٲز بچن نٔو وتھ ہاوان۔ اتھ مُہِمہِ چھِ رہبری کران ڈیبورا گنگاپورس منٛز اکہِ سکوٗلٕچ پرنسپل دیپ مالا پانڈے جی۔ کورونا کالس منٛز گوٚو امہِ مُہِمہِ ہٕنٛدِ وجہ کِنۍ نہ صرف بٔڑِس تعدادس منٛز ایڈمِشن مُمکِن، بلکہِ امہِ سۭتۍ چھِ قریب 350 کھۄتہٕ زیادٕ مُدرِس، یعنی ٹیچر، اتھ خدمت کِس جذبس سۭتۍ وابستہٕ گٔمٕتۍ۔ یِم مُدرِس چھِ گامہٕ گامہٕ گٔژھِتھ ناخٲز بچن آلو دِوان، ژھاران تہٕ پتہٕ کُنہِ نتہٕ کُنہِ سکوٗلس منٛز تِہُنٛد دٲخلہٕ یقینی بناوان۔ ناخٲز لوٗکن ہٕنٛدِ خٲطرٕ دیپ مالا جی تہٕ باقی سٲتھی مُدثرن ہٕنٛزِ اتھ نیک کوٗششہِ چھُس بہٕ واریاہ واریاہ شابٲشی دِوان۔ تعلیٖمہِ ہٕنٛدِس سیکٹرس منٛز یِژھ پرٛٮ۪تھ کانٛہہ کوٗشش چھےٚ مُلکُک مستقبل روشن بناوان۔ تۄہہِ چھُ اتھ پٮ۪ٹھ سٮ۪ٹھاہ سٮ۪ٹھاہ فخر۔ میانیو ٹاٹھیو ہم وطنو، از چھُ سانہِ زندگی ہُنٛد حال یہِ زِ أکسٕے دۄہس منٛز چھُ اسہِ ہتہِ لٹہِ کورونا لفظ بوزُن پٮ۪وان۔ 100 ؤریس منٛز آمُت ساروی کھۄتہٕ بوٚڑ عالمی وبا کووِڈ-19۔ أمۍ ہیٚچھنوو پرٛٮ۪تھ کانٛہہ ہم وطن واریاہ کینٛہہ۔ ہیلتھ کیئر تہٕ ویلنس حوالہٕ چھُ از شوق تہِ بڑیومُت تہٕ بیدٲری تہِ۔ سٲنِس مُلکس منٛز چھِ رٮ۪وٲیتی حسابہٕ یِتھۍ واریاہ نیچرل پروڈکٹ کٲفی تعدادس منٛز دٔستیاب، یِم ویلنس یعنی صحتہٕ خٲطرٕ سٮ۪ٹھاہ فٲیدٕ مند چھِ۔ اُڈیسہ کِس کالیہانڈا کہِ نانڈولس منٛز چھِ روزن وٲلۍ پتایت ساہو جی اتھ مٲدانس منٛز ؤری وادو پٮ۪ٹھٕ منفرد کامہِ کران۔ تِمو چھِ 1.5 ایکڑ زمینی رقبس پٮ۪ٹھ میڈیسنل پلانٹس لٲگمٕتۍ۔ یُتُے یوت نہٕ کینٛہہ، ساہو جِین چھِ یِمن میڈیسنل پلانٹن ہٕنٛدۍ ڈاکیومنٹیشن تہِ کٔرمٕژ۔ رانچی ہٕنٛدۍ ستیش جِین چھِ چِٹھِ ذٔریعہٕ یِژھٕے بیٛاکھ زانکٲری شیئر کٔرمٕژ۔ ستیش جِین چھُ جھارکھنڈس منٛز أکِس ایلوویرا ولیجس کُن میون توجہ مبذول کوٚرمُت۔ رانچی نزدیٖکٕے چھُ دیوری گاؤں۔ اتہِ چیو زنیو چھِ منجو کچھپ جی سٕنٛزِ رہنمٲیی منٛز برسا کرشی ودیالیہ پٮ۪ٹھٕ ایلوویرا کاشت کرنٕچ تربیت حٲصِل کٔرمٕژ۔ امہِ پتہٕ کٔر تِمو ایلوویراہٕچ کاشت شروع۔ امہِ کاشتکٲری سۭتۍ میوٗل نہ صرف صحت کہِ حوالہٕ فٲیدٕ، بلکہِ یِمن زنٮ۪ن ہٕنٛز آمدنی تہِ بڑییہِ۔ کووِڈ وباہس دوران تہِ آیہِ یِمن اصل آمدنی۔ امیُک بوٚڑ وجہ اوس زِ سینیٹائزر بناون واجنہِ کمپنی آسہٕ سیٚدِ سیوٚد یِمنٕے نِش ایلوویرا مٔلۍ ہٮ۪وان۔ از چھُ اتھ کامہِ سۭتۍ لگ بگ 40 زنانن ہُنٛد ٹیٖم وابستہٕ۔ واریاہن ایکڑ زمین رقبن پٮ۪ٹھ چھُ ایلوویرا کاشت کرنہٕ یِوان۔ اوڈیسہٕکۍ پتایت جی ٲسۍتن یا دیوری منٛز زنٮ۪ن ہُنٛد یہِ ٹیٖم، یِمو یِتھ پٲٹھۍ کاشتکٲری صحت کِس شعبس سۭتۍ واٹھ دیُت، سُہ چھُ بذاتِ خود اکھ مثال۔ سٲتھیو، 2 اکتوبر چھِ لال بہادر شاستری سٕنٛز جنم جینتی تہِ، تہٕ تِہنٛز یاد چھِ یہِ دۄہ کاشتکٲری منٛز نٔوۍ نٔوۍ تجربہٕ کرنٕچ تعلیٖم تہِ دِوان۔ میڈیسنل پلانٹ کِس شعبس منٛز سٹارٹ اپن پوچھر دِنہٕ باپتھ میڈی ہب TBI کہِ ناوٕ سۭتۍ چھُ اکھ انکیوبیٹر گجرات کِس آنندس منٛز کٲم کران۔ میڈیسنل تہٕ ایرومیٹک پلانٹن سۭتۍ وابستہٕ أمۍ انکیوبیٹرن چھُ کم وقتس منٛزٕے 15 کاروبارین ہٕنٛدِس بزنس آیڈیاہس سپورٹ کوٚرمُت۔ امہِ انکیوبیٹرٕکہِ مدتہٕ سۭتۍ کوٚر سدھا چھابڑالو جی پنُن سٹارٹ اپ شروع۔ یِہنٛزِ کمپنی منٛز چھِ زنٮ۪ن ترجیح دِنہٕ یِوان تہٕ تِمنٕے پٮ۪ٹھ چھِ انوویٹو ہربل فارمولیشنز ہٕنٛز ذمہٕ دٲری تہِ۔ اکھ بیٛاکھ کارٕبٲرۍ سُبھاشری جی، یِمن اَمی میڈیسنل تہٕ ایرومیٹک پلانٹ انکیوبیٹر پٮ۪ٹھٕ مدد میوٗل۔ سُبھاشری جی ہٕنٛز کمپنی چھِ ہربل روم تہٕ فریشنر کار کِس شعبس منٛز کٲم کران۔ تِمو چھُ اکھ ہربل ٹیریس گارڈن تہِ بنوومُت، یتھ منٛز 400 کھۄتہٕ زیادٕ جڑی بوٗٹی چھِ۔ سٲتھیو، بچن منٛز میڈیسنل تہٕ ہربل پلانٹن حوالہٕ شوق بڑاونہٕ خٲطرٕ چھِ آیوش وزارت اکھ دلچسپ پہل کٔرمٕژ۔ امیُک بھار چھُ پروفیسر آیوشمان جی ین تُلمُت۔ تُہۍ ما ٲسِو سونٛچان زِ ٲخٕر پروفیسر آیوشمان کُس چھُ؟ دراصل چھُ پروفیسر آیوشمان اکہِ کامک بُکہِ ہُنٛد ناو۔ اتھ منٛز چھُ الگ الگ کارٹون کردارو ذٔریعہٕ لۄکچہِ لۄکچہِ کہانی تیار کرنہٕ آمٕژ۔ سۭتی چھُ ایلوویرا، تُلسی، آملا، گلوے، نیٖم، اشوگندا تہٕ برٛہمی ہِوٮ۪ن صحت مند میڈیسنل پلانٹن ہٕنٛز افٲدیت تہِ وننہٕ آمٕژ۔ سٲتھیو، أزکٮ۪ن حالاتن منٛز ییٚمہِ حسابہٕ میڈیسنل پلانٹس تہٕ جڑی بوٗٹین حوالہٕ دُنیاہس منٛز لوٗکن ہُنٛد رُجحان بڑان چھُ، اتھ منٛز چھِ بھارتہٕ خٲطرٕ وسیع امکانات موجود۔ پتھ کُن تہِ آو آیورویدک ہربل پروڈکٹن ہٕنٛدِس ایکسپورٹس متعلق واریاہ ہُرٮ۪ر لبنہٕ۔ بہٕ چھُس سائنس دانن، تحقیق کارن تہٕ سٹارٹ اپ کِس دُنیاہس سۭتۍ وابستہٕ لوٗکن تِمن پروڈکٹن کُن دھیان دِنہٕ خٲطرٕ گُزٲرِش کران، یِم لوٗکن ہٕنٛز ویلنس تہٕ امیونٹی بڑاوان چھِ۔ سۭتی سانٮ۪ن کُملٮ۪ن تہٕ نوجوانن ہٕنٛز آمدنی بڑاونس منٛز تہِ گژھن مددگار ثٲبت۔ سٲتھیو، رٮ۪وٲیتی کاشتکٲری نِش برونٛہہ پٔکِتھ کھاہن منٛز گژھن وٲلۍ نٔوۍ تجربہٕ، نٔوۍ متبٲدل چھِ لگاتار خود روزگارٕکۍ وسیلہٕ پٲدٕ کران۔ پلوامہ کٮ۪ن دۄن باین ہٕنٛز کہانی تہِ چھِ امِچ اکھ مثال۔ جموں کشمیر کہِ پلوامہ ضلعہٕ کٮ۪و دۄیو بارنیو، بلال احمد شیخ تہٕ منیر احمد شیخ، یِمو یِتھ پٲٹھۍ پننہِ باپتھ نوِ وتہٕ ژھانجہِ، سۄ چھےٚ نیو انڈیہٕچ اکھ مثال۔ 39 وٕہٕرۍ بلال احمد چھِ ہائیلی کوالیفائیڈ۔ تِمو چھِ واریاہ ڈگری حٲصِل کٔرمٕژ۔ از چھِ پننہِ تھزِ تعلیٖمہِ سۭتۍ وابستہٕ تجربن ہُنٛد استعمال تِم زرعی شعبس منٛز پنُن سٹارٹ اپ بنٲوِتھ کران۔ بلال احمدن چھُ پننِسٕے گامس منٛز ورمی کمپوسٹنگ یونٹ شروع کوٚرمُت۔ امہِ یونٹہِ پٮ۪ٹھ تیار گژھن والہِ بایو فرٹیلائزر سۭتۍ چھُنہٕ صرف کاشتکٲری منٛز فٲیدٕ میوٗلمُت تِمن، بلکہِ یہِ چھُ لوٗکن ہٕنٛدِ خٲطرٕ روزگارٕکۍ موقعہٕ ہٮ۪تھ تہِ آمُت۔ پرٛٮ۪تھ ؤری چھِ یِمن باین ہٕنٛدِ یونٹہِ پٮ۪ٹھٕ کٔمِلٮ۪ن قریب 3000 کوینٹل ورمی کمپوسٹ میلان۔ از چھِ یِہنٛدِس اتھ ورمی کمپوسٹنگ یونٹس منٛز 15 نفر کٲم کران۔ یِہُنٛد یہِ یونٹ وٕچھنہٕ خٲطرٕ چھِ واریاہس تعدادس منٛز لوٗکھ اور واتان۔ تِمن منٛز چھِ زیادٕ تر تِمے نوجوان آسان، یِم زرعی شعبس منٛز کینٛہہ کرُن یژھان چھِ۔ پلوامہ کیو یِمو شیخ برادرو کوٚر جاب سیکر بننہٕ بجایہِ جاب کریٹر بننُک عہد۔ تہٕ از چھِنہٕ تِم صرف جموں کشمیرس، بلکہِ سٲرسٕے مُلکس نٔو وتھ ہاوان۔ میانیو ٹاٹھیو ہم وطنو، 25 ستمبر چھُ آسان مُلکہٕ کِس سپوٗت پنڈت دین دیال اپادھیاے سُنٛد زا دۄہ۔ دین دیال جی ٲسۍ پٔتمہِ صدی ہٕنٛدیو بڑیو مفکرو منٛز۔ تِہُنٛد اقتصٲدی فلسفہٕ، سماجس بااختیار بناونہٕ خٲطرٕ تِہنٛزٕ پالیسی، تِہنٛز ہٲومٕژ انتودہٕچ وتھ، یہِ چھِ از تہِ تیٖژاہ لگہٕ ہار تہٕ تِژھٕے چھِ تحریک دِنہٕ واجِنۍ۔ 3 ؤری برونٛہہ 25 ستمبر تِہنٛدسٕے زا دۄہس پٮ۪ٹھ گٔیہِ دُنیہٕچ ساروی کھۄتہٕ بٔڑ ہیلتھ ایشورنس سکیٖم آیوشمان بھارت یوجنا لاگو۔ از تام چھُ مُلکہٕ کٮ۪ن 2.25 کرور کھۄتہٕ زیادٕ غریبن آیوشمان بھارت سکیٖمہِ تحت ہسپتالن منٛز 5 لچھ رۄپیہِ تام مفت علاج میوٗلمُت۔ غریب سٕنٛدِ خٲطرٕ یِژھ بٔڑ سکیٖم چھِ دین دیال جی یَس نِش انتودیا فلسفٕچ وقف۔ أزِکۍ نوجوان اگر تِہنٛزن قدرن تہٕ خیالن پننہِ زندگی منٛز شٲمِل کرن، تِمن یِیہِ یہِ واریاہ بکار۔ اکہِ وِزِ اوس دین دیال جی ین لکھنؤس منٛز ووٚنمُت زِ کۭتیاہ جان جان چیٖز تہٕ کۭتیاہ جان جان صفت چھِ، یہِ سورُے چھُ اَسہِ سماجہِ پٮ۪ٹھ میلان۔ اَسہِ چھُ سماجُک قرضہٕ نکھٕ والُن، یُتھ سونچ پانس منٛز پٲدٕ کرُن۔ یعنی دین دیال جی ین اوس اکھ سبق دیُتمُت زِ أسۍ چھِ سماجہِ پٮ۪ٹھٕ، مُلکہٕ پٮ۪ٹھٕ واریاہ کینٛہہ حٲصِل کران۔ یہِ کینٛژھا تہِ چھُ، سُہ چھُ مُلکہٕ کہِ وجہ سۭتۍ، تہٕ لہذا مُلکُک قرضہٕ کِتھ پٲٹھۍ والو نکھٕ، اتھ پٮ۪ٹھ پزِ سونچُن۔ یہِ چھُ أزکٮ۪ن نوجوانن ہٕنٛدِ خٲطرٕ ساروی کھۄتہٕ بوٚڑ پیغام۔ ساتھیو، دین دیال جی سٕنٛز زندگی چھِ اَسہِ ہیٚچھناوان زِ اسہِ پزِ نہٕ زانٛہہ تہِ ہار مانٕنۍ۔ مُخٲلِف سیٲسی تہٕ نظریٲتی حالاتو باوجوٗد تہِ ہِلے نہٕ تِم ترقی ہٕنٛدِ سودیشی ماڈلہٕ نِش رژھ تہِ۔ از چھِ واریاہ نوجوان بنی بنٲیی وتو نٮ۪بر پننہِ وتہِ برونٛہہ یژھان پکُن۔ تِم چھِ کینٛہہ تہِ کرُن یژھان، پننہِ آیہِ کرُن یژھان۔ دین دیال جِین زندگی دی تِمن اتھ منٛز مدد، سٮ۪ٹھاہ مدد تہٕ رہبری کرٮ۪کھ۔ اس لیے چھُس بہٕ نوجوانن ونان زِ تِم زانن تِمن متعلق۔ میانیو ٹاٹھیو ہم وطنو، از کر اسہِ واریاہن موضوعن پٮ۪ٹھ کتھ۔ یِتھ پٲٹھۍ أسۍ وُنۍ کتھ ٲسۍ کران، یِنہٕ وول وق چھُ بڑٮ۪ن دۄہن ہُنٛد۔ پوٗرٕ مُلک چھُ مریادا پُرشوتم شری رام سٕنٛز اپزِس پٮ۪ٹھ فتحُک بوٚڑ دۄہ مناون وول۔ مگر اتھ بٔڑِس دۄہس پٮ۪ٹھ چھُ اسہِ بیٚیہِ أکِس لڑایہِ کُن دھیان تھاوُن۔ سۄ چھےٚ مُلکٕچ کوروناہس سۭتۍ لڑٲے۔ ٹیم انڈیا چھُ اتھ لڑایہِ منٛز دۄہے نٔوۍ ریکارڈ بناوان۔ ویکسینیشنس منٛز بنٲوۍ مُلکن تِتھۍ ریکارڈ ییٚمیُک ذِکر پوٗرٕ دُنیاہس منٛز گژھان چھُ۔ اتھ لڑایہِ منٛز چھُ پرٛٮ۪تھ کٲنٛسہِ بھارتی سُنٛد اہم رول۔ اسہِ چھُ پننہِ وارِ پٮ۪ٹھ ویکسین کرنُے تہٕ امہِ کتھِ ہُنٛد تہِ خیال تھاوُن زِ کانٛہہ روزِ نہٕ امہِ حفاظتی دایرٕ نٮ۪بر۔ پانس أنٛدۍ پٔکۍ ییٚمۍ نہٕ ویکسین کوٚرمُت چھُ، سُہ چھُ ویکسینیشن سینٹرس تام واتناوُن۔ ویکسینیشن کرنہٕ پتہٕ چھِ ضروٗری پروٹوکالس پٮ۪ٹھ عمل کرٕنۍ۔ مےٚ چھِ وۄمید زِ اتھ لڑایہِ منٛز تہِ لہراوِ اکہِ لٹہِ بیٚیہِ ٹیم انڈیا پنُن جھنڈٕ۔ دوٚیمہِ لٹہِ کرو أسۍ من کی بات پروگرامس منٛز باقی موضوعن پٮ۪ٹھ کتھ۔ تۄہہِ سارنٕے ہم وطنن بڑٮ۪ن دۄہن پٮ۪ٹھ میون سٮ۪ٹھاہ سٮ۪ٹھاہ رٕژر تہٕ نیک خواہشات۔ شُکریہ۔